در رضایہِ حضرت اللہ کرن سٲری بٲے، بیٚنہِ، دوست، رفیٖق یہِ ویٖڈیو شیئر ییٚمِس بیٚنہِ خٲطرٕ۔ أمِس چھِ دۄنوَے کِڈنی حظ فیل، زبردست پریشٲنی منٛز چھِ، بالکل چھَنہٕ مٲلی حالت حظ کٕہٕنۍ۔ رب العالمین سٕنٛدِس ناوس پٮ۪ٹھ حظ چھِ، بیٚیہِ چھِ أمِس چھِ لگان پونٛسہٕ بلاے اکھ حظ۔ سارنٕے باین، دوستن، رفیٖقن التجا، یہِ ویٖڈیو کٔرۍزیو شیئر، تاکہِ یہِ ویٖڈیو گژھِ سرکُلیٹ حظ۔ کیٛاہ پتہ تُہنٛد شیئر کرنہٕ سۭتۍ ما واتہِ تٔمِس بٲیِس نِش یُس ڈونیٹ کرنہٕ خٲطرٕ تیار گژھِ۔ تُہۍ تہِ گٔژھِو ثوابس منٛز اُمیدوار، أسۍ تہِ گژھو ثوابس منٛز اُمیدوار۔ رب العالمین کٔرنو دیٖن و دُنیا آباد۔ ویٖڈیو روٗزِو وٕچھان حظ برونٛٹھ تام، تُہۍ وٕچھِو اتھ منٛز کیٛاہ حالات چھِ یِہٕنٛز۔ لگان، مےٚ کٔرِو مدد، مےٚ کٔرِو مدد، مےٚ چھِ واریاہ پونٛسہٕ لگان۔ بٮ۪مار، مےٚ کٔرِو تُہۍ مدد، توتہِ کٔرِو خۄداے۔ کٔرِو مدد، مےٚ کٔرِو تُہۍ مدد، مےٚ چھُنہٕ کانٛہہ سہارٕ، مےٚ چھِ واریاہ پونٛسہٕ لگان۔ بہٕ چھَس واریاہ بٮ۪مار، مےٚ چھِ واریاہ پونٛسہٕ لگان، مےٚ کٔرِو مدد، توتہِ کٔرِو خۄداے، مےٚ کٔرِو واریاہ مدد، مےٚ چھِ واریاہ پونٛسہٕ لگان۔ مےٚ چھُنہٕ سہارٕ کِہیٖنۍ۔ کٔرِو مےٚ مدد خۄدایا۔ مےٚ کٔرِو واریاہ مدد، مےٚ چھُنہٕ سہارٕ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے۔ چلو دوستو، میرا آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں۔ تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔